پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ سنہٕ 2024ک اند سپدن وول ؤری گژھِ نہٕ کٲشرٮ۪ن بھارتی قٲبض فوجچہِ قتل و غارت گری، لوٗٹ مار تہٕ مابقی پُرتشدد انسٲنیت سوز کاروٲیی سببہٕ زانٛہہ تہِ مٔشِتھ۔ پٔتمہِ ؤری سنہٕ 2024س منٛز آیہِ 214 معصوم بے گُناہ کٲشِرۍ بھارتی قٲبض فوج کہِ دٔسۍ مُختٔلِف وٲرۍداتن دوران شہید کرنہٕ، ییٚلہِ زن دسمبر کِس رٮ۪تس منٛز بھارتی درندٕ صفت قٲبض فوجن ستھ کٲشِرۍ شہید کٔرۍ۔ کُلہم پٲٹھۍ روٗد سنہٕ 2024ک ؤری کٲشرٮ۪ن باپتھ بھارتٕچ ریاستی دہشت گردی سببہٕ مُشکِلن تہٕ مُصیبتن ہُنٛد ؤری۔ بھارتی فوجن ییٚتہِ کٲشِرۍ نوجوان رٹنہٕ پتہٕ فرضی جھڑپن دوران شہید کٔرۍ، تتہِ آیہِ سنہٕ 2024 کِس ؤریس منٛز حریت پسند کٲشرٮ۪ن ہٕنٛز پراپرٹی بھارتی تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ ضبط کرنہٕ، ییٚلہِ زن گرفتٲرین سۭتۍ سۭتۍ لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ بھارتی قٲبض فوجُک لوٗٹ مار کرنُک سلسلہٕ تہِ بدستور جٲری روٗد۔ سنہٕ 2024س منٛز آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٔے نٔے بھارتی سامرٲجی قانوٗن نٲفذ کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تہِ تبدیٖل کرنٕچ یچھ منصوٗبہٕ بندی کرنہٕ۔ تِم کم ستم تہٕ سامرٲجی حربہٕ چھِ یِم نہٕ مودی حکوٗمتن کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ آزمٲوۍ نہٕ، مگر تمام تر یچھ سامرٲجی منصوٗبہٕ تہٕ ظٲلمانہٕ فوجی طاقت آزماونہٕ باوجوٗد ہیوٚک نہٕ بھارت کٲشرٮ۪ن ہُنٛد جذبۂ حریت ختم کٔرِتھ۔ کٲشِرۍ چھِ سنہٕ 47 پٮ۪ٹھے پننہِ وطنٕچہِ بھارتٕچہِ جبری غلٲمی نِش آزٲدی حوالہٕ جدوجہد کران۔ اتھ جدوجہد آزٲدی دوران چھِ کٲشرٮ۪و حد روٚس جٲنی تہٕ مٲلی قۄربٲنی دِژمٕژ۔ پٔتمٮ۪ن 33 ؤرین دوران آیہِ الہٕ پلہٕ 96,163 کٲشِرۍ بھارتی فوج کہِ دٔسۍ شہید کرنہٕ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ پرٛٮ۪تھ کُنہِ گرُک کانٛہہ نتہٕ کانٛہہ فرد یا تہِ شہید کرنہٕ آمُت، نتہٕ دگہٕ مار کٔرِتھ ہمیشہِ ہمیشہِ باپتھ معذوٗر بناونہٕ آمُت۔ ساسہٕ بٔدۍ کٲشِرۍ چھِ گرفتٲری پتہٕ مُلشُدے لاپتہ کرنہٕ آمٕتۍ۔ لہذا کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھِ جذبۂ آزٲدی، شوقِ شہادتس سۭتۍ سۭتۍ بھارتس خلاف اکھ سُہ جذبۂ انتقام تہِ پٲدٕ سپُدمُت، یُس بھارتٕچہِ جبری غلٲمی نِش آزٲدی ورٲے کُنہِ تہِ صوٗرتہٕ ختم ہیٚکہِ نہٕ سپدِتھ۔ کٲشرٮ۪ن چھِ یقیٖن کٲمِل زِ سانٮ۪ن شہیدن ہُنٛد مُقدس خوٗن سپدِ نہٕ ضایع۔ اَمی یَس تہٕ پَسہِ سۭتۍ چھِ کٲشِرۍ سنہٕ 2023 کِس نٔیِس ؤریَس منٛز تہِ تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری تھاونہٕ باپتھ پُرعزم۔